السلام علیکم، اُمید چھُس کران سٲری دوست جگر میٲنۍ آسن ٹھیٖک پٲٹھۍ۔ خۄدا تھٲیِن تۄہہِ صحت سلامت۔ ساروی گۄڈٕ رمضان مبارک چھُو تۄہہِ۔ آز چھُ گۄڈٕنیُک ماہِ رمضان تہٕ آز دیُت اَسہِ موقعہٕ وارپوٗر مسجد شریٖف، اَمہِ چہِ کمیٹی، ییٚمہِ مسجد شریٖفٕچ خدمت کرنُک اکھ موقعہٕ دیُت اَسہِ یِمو۔ آز کرو ییٚمیُک واش روٗم کرو أسۍ آز صاف۔ یہِ چھِ رمضان 30 ڈے سیٖریٖزُک گۄڈٕنیُک ویٖڈیو، یُس اَسہِ وارپوٗر مسجد پٮ۪ٹھ سٹارٹ کوٚر، یَتھ مرکزی جامع مسجد وارپورہ ناو چھِ۔ تہٕ أسۍ کرو سٹارٹ، پٔکِو مےٚ سۭتۍ۔ تۄہہِ نزدیٖک آسہِ اکھ لۄکٕٹ کٲم، مگر خۄدایَس نِش چھِ اَتھ واریاہ بوٚڑ اجر۔ مسجد ہٕنٛدٮ۪ن واش روٗمَن چھِ زیادٕ تر یِمن نلکن نِش مل آسان زیادٕ، تِکیازِ اور چھِنہٕ سہل سہل اَتھٕ واتان کِہیٖنۍ تہٕ یِم چھِ روزان یِتھٕے کٔنۍ۔ بیٚیہِ جامع مسجدن چھُ زیادٕ بھیٖڑ آسان تہٕ تَوَے چھِ اَمِکۍ واش روٗم آسان تھوڑا مٲلہٕ۔ یِمن جاین پٮ۪ٹھ چھِ لوٗکھ زیادٕ واتان اکثر جمعہ دۄہ۔ ییٚمِکۍ ٹایلٕز ٲسۍ واریاہ زیادٕ مٲلہٕ گٔمٕتۍ۔ یَتھ مسجد شریٖفس ٲسۍ نَو واش روٗم تہٕ بیٚیہِ ٲسۍ اَتھ نیٚبٕرۍ کِنۍ تہِ کینٛہہ تھوڑا بیٖب کاک لٲگِتھ۔ آلموسٹ ٲسۍ اَتھ شےٚ سَتھ وضوٗ بیٹھکہِ نیٚبٕرۍ کِنۍ تہِ۔ سٹارٹ کوٚر اَسہِ کیٚمِکل آب سۭتۍ۔ حدیثس منٛز چھُ نبی پاک صلی اللہ علیہ وسلم فرمومُت کہِ صفٲیی چھِ نصفِ ایمان، تہٕ اَسہِ پَزِ صفٲیی کَرٕنۍ، اَسہِ پَزِ صاف صفٲیی تھاوٕنۍ پرٛٮ۪تھ کُنہِ جایہِ۔ مسجد شریٖفن ہُنٛد گژھِ زیادٕ احترام کَرُن۔ ییٚلہِ تہِ أسۍ مسجد منٛز چھِ یِوان نٮ۪ماز پَرنہِ، أسۍ چھِ کَران ییٚتہِ وضوٗ۔ وضوٗ کٔرِتھ چھِ أسۍ پَران نٮ۪ماز، مگر یہِ جاے کُس کَرِ صاف؟ یہِ چھِ آسان گنٛدٕ۔ یہِ چھِ سٲنی ذِمہٕ دٲری یہِ جاے صاف کَرٕنۍ۔ اس لیے درٛاے أسۍ آز، أسۍ کَرو یہِ سارے مسجد شریٖف صاف۔ باشتَس سۭتۍ تُل باشتہٕ، کیمرا کر أتی فُل۔ یہِ تُل یِتھا دارِ پٮ۪ٹھ۔ ییٚتہِ چھِنہٕ ترٛٲومٕتۍ کِہیٖنۍ۔ دِ۔ شاباش۔ بس، ییٚلہِ تُہۍ صفٲیی ٲسِو کران، اَمہِ ساتہٕ چھُ تۄہہِ یہِ نیت سۭتۍ صفٲیی کرٕنۍ کہِ أسۍ چھِ خۄداے سٕنٛدِس گرس صفٲیی کران، تہٕ اَتھ منٛز آسہِ اَسہِ واریاہ بوٚڑ اجر۔ اِنشاء اللہ آسہِ اَسہِ تہِ واریاہ بوٚڑ اجر، تہٕ تۄہہِ تہِ میلیو اگر تُہۍ تہِ کٔرِو۔ ییٚتی نَمنَس چھُ خۄدایَس نِش اجر۔ یہِ چھِ سۄ اَکھ کٲم، ییٚمہِ سۭتۍ اِنسانَس غروٗر تہٕ تکبُر چھُ پھٕٹان، تِکیٛازِ یہِ چھُ یَتھ کامہِ منٛز چھِ أسۍ ہیٚچھان نَمُن کِتھ کٔنۍ چھِ۔ یِتھَے کٔنۍ چھُ خۄدایَس بٕتھِ کَنۍ تہِ نَمُن، تہٕ یَتھ کامہِ منٛز تہِ چھُنہٕ حقارت کانٛہہ، صاف صفٲیی کَرنَس منٛز چھُنہٕ کانٛہہ حقارت۔ ییٚلہِ نہٕ أسۍ پَنُن اوٚنٛد پوٚک صاف تھاوو، تیٚلہِ کَتہِ تھاوو أسۍ باقٕے صاف؟ کہِ مسجد چھِ احترامٕچ جاے، یَتھ چھِ اَسہِ زیادٕ صاف صفٲیی ہُنٛد خیال۔ ماہِ رمضان چھِنہٕ صرف روزے ٲتِس تھاوٕنۍ کِہیٖنۍ۔ ماہِ رمضان چھِ پَنٕنۍ عادت سُدھارٕنۍ، نیک کامہِ کَرنہِ، تِم عادت سُدھارنہِ، مطلب، یِم نہٕ أسۍ زٕہٕنۍ ٲسۍ کَران، ییٚکیٛاہ مسجد شریٖفَن ہٕنٛز خدمت کَرٕنۍ، اَتھ چھِ وَنان ماہِ رمضان۔ کیٛاہ پَتہ ییٚلہِ اللہ تعالیٰ قیامت کہِ دۄہ سٲنۍ اعمال یِن تولنہٕ، تَمہِ ساتہٕ ما آسہِ خۄدایَس یہِ سٲنۍ عمل آمٕژ پَسنٛد، تہٕ ییٚمہِ عملہِ سۭتۍ گژھو أسۍ سٲری رِہا۔ تہٕ تۄہہِ خٲطرٕ گُزٲرِش، تُہۍ تہِ کٔرِو یہِ کٲم سٹارٹ، پَنٕنۍ مسجد تھٲیِو صاف۔ گۄڈٕ ٲسۍ نہٕ اَسہِ تِم پرٛوڈَکٹ تہِ کینٛہہ، یِمو سۭتۍ باتھ روٗم صاف چھِ گژھان، لایک ٹایِل کٕلیٖنَر اوس، گٕلاوُز وغیرہ، یِم تہِ ٲسۍ نہٕ۔ پَتہٕ کٔرۍ اَسہِ تھوڑا بہت اٮ۪رینٛج کینٛہہ۔ وۄنۍ اگر تُہۍ تہِ چھِو یَژھان کہِ اَسہِ ڈونیٹ کَرُن، اَسہِ نہٕ ڈونیٹ کَرُن کینٛہہ، یَتھ نیک کامہِ منٛز ڈونیٹ کَرُن، تہٕ اَسہِ چھُنہٕ پونٛسہٕ وونٛسہٕ ضوٚرَتھ کِہیٖنۍ تہِ نہٕ، تُہُنٛد چھُنہٕ اَسہِ کانٛہہ پونٛسَے ضوٚرَتھ۔ صرف یہِ پرٛوڈَکٹ لایک ٹایِل کٕلیٖنَر چھُ، گٕلاوُز چھِ، یِم برٛشٕز چھِ، یِم کٔرِو تُہۍ اَسہِ پرٛووایڈ، بَس أسۍ کَرو صفٲیی پانَے اِنشاء اللہ، تہٕ اَجر میلہِ اِنشاء اللہ تۄہہِ تہِ۔ صفٲیی تہِ مۄکلٲو، تُہۍ وٕچھِو تھوڑا کینٛہہ شاٹٕس، کیٛاہ اوس صفٲیی برٛونٛہہ تہٕ کیٛاہ چھُ صفٲیی پَتہٕ۔ الحمدللہ، الحمدللہ، صفٲیی تہِ مۄکلٲو اَسہِ۔ اَمہِ سۭتۍ آو اَسہِ بَس دِلُک سکوٗن حٲصِل۔ باقٕے تُہۍ کیٛاہ ؤنِو، سُہ چھُو تۄہہِ پانَس۔ یہِ اوس سون أزیُک چَلینٛج تہٕ اللہ تعالیٰ ہَن دیُت اَسہِ توفیٖق، اللہ تعالیٰ ہَن کٔرۍ أسۍ کامیاب یَتھ چَلینٛجَس منٛز۔ تہٕ باقٕے آسَن، أڑۍ آسَن سونٛچان کہِ یِمو کوٚر یہِ بَس ویٖڈیو موٗجوٗب تہٕ یِمو کوٚر یہِ وِیو موٗجوٗب۔ دِلَس منٛز گژھِ نیت صاف آسٕنۍ تہٕ مےٚ چھِنہٕ تِمَن ہٕنٛدٮ۪ن تٔمۍ غلط کمنٹن سۭتۍ، تِمن غلط کنسپٹن سۭتۍ کِہیٖنۍ۔ مےٚ چھُ خۄدایَس نِش اَمیُک اجر آسہِ خۄدایَس نِش اِنشاء اللہ۔ تہٕ وۄنۍ اگر تُہۍ تہِ چھِو یَتھ چیلنجُک حصہٕ یَژھان بَنُن، تُہۍ کٔرِو مےٚ DM یا تُہۍ کٔرِو جویِن رِکویسٹ یا کٔرِو تُہۍ ہم بھی ایسا کام کرنا چاہتے ہیں یا کینٛہہ کمنٹ کٔرِو تُہۍ اَتھ رِگارڈِنٛگ تہٕ بہٕ کَرمو تۄہہِ DM واپَس، بہٕ کَرمو تۄہہِ رِپلاے واپَس تہٕ مِلو تۄہہِ سۭتۍ تہِ یا مِلو أسۍ بیٚیہِ أکِس نٔیِس ویٖڈیوَس منٛز۔ توٚتام خٲطرٕ اللہ حافظ۔ بیٚیہِ میٛانہِ طرفہٕ چھُو تۄہہِ بیٚیہِ اَکہِ لَٹہِ رمضان مُبارک، بیٚیہِ تھٲیِن خۄدا تۄہہِ صحت سلامت، بیٚیہِ کٔرِنو حفاظت۔